چھا؟ اَتھ چھُ لیکھِتھ، فلٲنۍ دۄہ چھے دعوت، فلٲنۍ وقتہٕ چھےٚ دعوت، فلٲنۍ ساتہٕ آسہِ تُہنٛدِ خٲطرٕ، یہِ ہسا یہِ انتظام، نشست گژھِ فلٲنۍ ٹایمہٕ، کٔژن بٲژن چھےٚ، لیڈیزن کر چھےٚ، جینٹن کر چھےٚ۔ یہِ چھُ ہٲیِتھ کتھ پٮ۪ٹھ؟ یہِ چھُ دعوتُک دوٚیِم طریٖقہٕ۔ دعوتُک ترٛیٚیِم طریٖقہٕ چھُ، أسۍ چھِ ٹیلی فونس پٮ۪ٹھ تہِ کتھ کران۔ چھا؟ یِتھ پٲٹھۍ اوترٕ دعوت کٔر روٗسٕکۍ بادشاہن عمران خانس ٹیلی فونس پٮ۪ٹھ، سُہ گوٚو۔ بڑٮ۪ن بڑٮ۪ن بادشاہن چھِ ٹیلی فونس پٮ۪ٹھ خط کہِ ذٔریعہٕ یِوان دعوت کرنہٕ۔ یہِ چھُ دعوتُک ترٛیٚیِم طریٖقہٕ۔ مگر ییٚلہِ کائنات وٲلِس خۄدایس دعوت آسہِ کرٕنۍ بندس، دعوت آسہِ کرٕنۍ بندس، تُہۍ وٕچھِو گۄڈٕ بادشاہ کُس چھُ، پتہٕ وٕچھِو دعوت کس چھےٚ کرٕنۍ تہٕ سوزُن کُس چھُ، سوزُن خٲطرٕ کس سوزِ۔ رۄبِ کائناتن دوٚپ، دوٚپُن، اے جبرائیل، بہٕ چھُسے ژٕ چُناوان، کیازِ ژٕ چھُکھ سردار الملائکہ، ژٕ چھُکھ سردار الملائکہ۔ سردار الملائکہ، تمام ملکن ہُنٛد سردار تہٕ زیُٹھ چھُکھ ژٕے۔ از چھُ مےٚ پننِس حبیبس سال، از چھُ مےٚ پننِس حبیبس سال۔ اس لیے کوٚرُکھ ژٕ مےٚ منتخب کہِ دعوت کرن وول گوٚو ژٕے۔ یہِ کیُتھ داعی چھُ؟ نہ، یِژھ دعوتھا سوزیا کانٛہہ بادشاہ یُس تٔمِس پننِس وزارتس منٛز ساروی کھۄتہٕ عزیز آسہِ، محبوب آسہِ؟ سوزِ سا؟ کوٗتاہ عزیز ٲسِن تٔمِس بُتھِ سُہ۔ مگر رۄبِ کائنات سُنٛد محبت وٕچھِو، ایثار وٕچھِو، تُہۍ وٕچھِو احترام وٕچھِو، رۄب کوٗتاہ چھُ کران آقا انعامدار صلی اللہ علیہ وسلم کہِ چُناوناو سردار الملائکہ۔ ملائکہ۔ أتی وُنہِ گوٚو نہٕ کینٛہہ، دوٚپنَس، ییٚلہِ تیوٗتاہ عزتہٕ وول مہمان اَسہِ آسہِ، پتہٕ ییٚلہِ سُہ یی، تٔمِس آسہِ نہٕ وَتہِ ہٕنٛز خبر کِہیٖنۍ۔ پتہٕ چھِ تٔمِس ایڈرَس أسۍ دِوان، فلٲنۍ جایہِ وٲتۍ زِ، ناو کٔرۍ زِ معلوٗم، فون کٔرۍ زِ، پتہٕ سوزنَے بہٕ۔ کِنہٕ یورے گژھِ گٲڑۍ ہٮ۪تھ؟ ما گژھِ؟ گوٚو، أمِس چھُ سوٲرۍ یِوان تَمہِ، یہِ ہسا یہِ نفر یِوان سوزنہٕ اَڑٕ ووٚت، تاکہِ یہِ چھُ یِوان اورٕ احترام سان اَننہٕ۔ مگر ییٚلہِ رۄبِ کائنات دعوت چھُ کران پننِس حبیبس، اَمہِ خٲطرٕ چھُ رۄبِ کائنات گۄڈٕ منادی خٲطرٕ، دعوتہٕ خٲطرٕ کھڑا کران کٔمِس؟ جبرائیل علیہ السلامس۔ دپان چھُس، تمام ملکن دِ منادی، اور پانس سۭتۍ تُلُکھ میکائیل علیہ السلام، اسرافیل علیہ السلام، بیٚیہِ تُلُکھ 50,000 ملک پانس۔ سبحان اللہ۔ بیٚیہِ تُلُکھ جنتہٕ منٛز حور و غلمان، جنتہٕ منٛز تُلُکھ حور و غلمان۔ غلمان، تاکہِ تِم کرن تٕہنٛز ثنا خوٲنی، تِم کرن تٔمِس پٮ۪ٹھ درودن ہُنٛد ورشُن، سُہ یی احترام سان اننہٕ۔ توے آیہِ جنتٕچہِ حوٗر اننہٕ، یِم ونوان آسہٕ، یِم ونوان آسہٕ۔ بقعۃ الکعبہس پٮ۪ٹھ، یعنی کعبۃ البطحاہس پٮ۪ٹھ، مسجد حرامس منٛز چھِ اکھ جاے، یوٚتتھ حٲجی صٲب وٲتِتھ دعا چھِ منٛگان۔ اتھ بطحائے کعبہس پٮ۪ٹھ آسہٕ یِم حوٗرٕ انتظارس، غلمان انتظارس، 50,000 ملک ٲسۍ فرشتہٕ انتظارس، تاکہِ خۄداے سُنٛد حبیب یِیہِ۔ حُکم آو جبرائیل علیہ السلامس، تُہۍ گٔژھِو جنتس منٛز، جنتہٕ منٛز أنِو میٲنِس محبوب سٕنٛدِ خٲطرٕ سوٲرۍ۔ جنتہٕ منٛز أنِو محبوب سٕنٛدِ خٲطرٕ سوٲرۍ، مگر سوٲرۍ یۄس چھےٚ، سۄ چھےٚ براق۔ سوارِ ہُنٛد ناو چھُ براق۔ اتہِ اوس نہٕ اکُے براق کینٛہہ، اتہِ ٲسۍ 40,000 براق۔ کۭتیاہ؟ 40,000۔ یِمن ییٚلہِ اعلان گوٚو کہِ تۄہہِ منٛز ہسا یی اکھ براق چُناونہٕ، یُس از سٲرس گژھِ آسمان، مسجد حرام پٮ۪ٹھ مسجد اقصیٰ اور مسجد اقصیٰ پٮ۪ٹھ کھسہِ سُہ آسمانن ہُنٛد سٲر کرنہِ۔ پرٛٮ۪تھ کانٛہہ براق چھُ خوشی کران، پنُن پان سجاوان۔ سجایہِ نا؟ ییٚمِس دعوتس گژھُن چھُ آسان، ییٚتہِ چھُ عام کٲنٛسہِ، یہِ ہسا یہِ، جان پہم ٹھیکدرس ویکدر سُنٛد آسان سالس گژھُن، یہِ چھُ پھٔلۍ متھان، تیٖل متھان، پریس کران پلون۔ تہٕ ییٚلہِ وۄنۍ آسمانن منٛز آسہِ گژھُن، فرشتن منٛز آسہِ گژھُن، تہٕ یہِ ہسا یِم کۭژاہ زیٖنت دِن پانس، یِمو براقو تہِ، یہِ ہسا یہِ، نِکھور پنُن حُسن۔ یِمو تہِ لوگ پننس زُلفن، یہِ ہسا یہِ، کنگنۍ کرٕنۍ، پنُن پان سجاوُن، یہِ ہسا یہِ، راحت انٕنۍ پانس، یہِ ہسا یہِ، خوشبو انٕنۍ پانس، تراوت انٕنۍ پانس۔ مگر یِمن منٛز چھُ اکھ براق، یُس تنہا بِہِتھ ودان چھُ، رِوان چھُ۔ جبرائیل علیہ السلامس تہِ چھےٚ یہِ بٔڑ آزمٲیش رۄبِ کائنات سٕنٛدِ طرفہٕ، کیازِ 40,000 منٛز چھُ اَکٕے سوٲرۍ تُلٕنۍ، چھےٚ نا؟ 40,000 منٛز چھِ اَکٕے سوٲرۍ سوال گژھِ پٲدٕ، اگر 40,000 منٛز اکھ تُلُن، ہُم ونن باقٕے، اسہِ منٛز کۄس نۄقُص اوس، اسہِ منٛز کۄس کمی ٲس، اسہِ اوس نا حُسن ٹھیٖک، اسہِ اوس نا رفتار ٹھیٖک، اسہِ اوس نا شکل و صوٗرت ٹھیٖک؟ سوال کران نا کِنہٕ نہ؟ جبرائیل علیہ السلام تہِ گٔے گِردِ آبس، دوٚپُن، بہٕ کُس چُناون وۄنۍ نَوَو منٛز؟ بہٕ کُس کرٕ، بہٕ کٔمۍ سُنٛد انتخاب کرٕ؟ اتہِ پیٚیہِ أمِس نظر وۄدوٕنِس براقس پٮ۪ٹھ۔ أمۍ دوٚپ أمِس، دوٚپنَس، اے براق، سٲری ہے اَسان، سٲری ہے شادمان، سٲری ہے خۄش، ژٕ کیٛازِ وَدان؟ دوٚپُن، سٲری چھِ خۄش، أسۍ کَرو آسمانَن ہُنٛد پرواز، آز بَنو أسۍ سوٲرۍ حبیٖب سٕنٛز، خۄداے سٕنٛدِس حبیٖب سٕنٛز بَنو أسۍ سوٲرۍ۔ مگر بہٕ چھُس دَپان، بہٕ چھُس زاہے قسمت، بہٕ چھُس دَپان پنٛنِس قسمتَس پٮ۪ٹھ وَدان، دَپان چھُس، کیٛاہ رۄبِ کائنات تھایا مےٚ تہِ شٲمِل؟ بہٕ چھُس نہٕ طمع کران کینٛہہ، بہٕ چھُس دَپان، آسہٕ ہا بہٕ تہِ، آسہٕ ہا بہٕ تہِ، تَوَے چھُس وَدان۔ نۄم چھِ پنٛنِس حُسنَس پٮ۪ٹھ ناز کران، بہٕ چھُس نہٕ حُسنَس پٮ۪ٹھ فخر کران کینٛہہ، بہٕ چھُس پنٛنِس ندامتَسٕے پٮ۪ٹھ وَدان۔ بہٕ چھُس دَپان، کیٛاہ مےٚ آسہِ ہا قسمت، بہٕ بَنہٕ ہا خۄداے سٕنٛدِس حبیٖب سٕنٛز سوٲرۍ۔ سبحان اللہ۔ دوٚپنَس، ہے، یہِ ہسا یہِ براق، دوٚپنَس، ژےٚ چھی، بہٕ چھُس مِزاج شِناس۔ دوٚپنَس، ییٚمِس سٕنٛز ژےٚ سوٲرۍ چھے بَنٕنۍ، یُس چون سوار بَنہِ، دوٚپنَس، تٔمۍ سُنٛد عادت تہِ چھُ یِہوٚے۔ دوٚپنَس، یوٗت شانہٕ وول، یوٗت بَجرٕ وول، یوٗت تھزرٕ وول، یوٗت عروٗج وول۔ دوٚپنَس، سُہ تہِ چھُ عٲجِزی تہٕ اِنکِسٲری کران، سُہ تہِ چھُ راتَس بِہِتھ آسان، خۄداے سٕنٛز ذِکر و اذکار کران، استغفار کران، اور پتہٕ چھُ تُہنٛدٮ۪ن پایہِ مُبارکن ورم کھسان۔ سبحان اللہ۔ تیوٗت شانہٕ بوٚڑ، ییٚمِس رۄبِ کائناتن دوٚپ، دوٚپُن، ٹاٹھہِ حبیٖبہٕ، وۄنۍ کٔرِو حظ راتس قم اللیل الا قلیلا نصفہ او انقص او زد علیہ۔ ورتل القرآن۔ دوٚپُن، تُہۍ کٔرِو حظ رات کِس کم حصس منٛز ٲسِو حظ تُہۍ عبادت میٲنۍ کران اور أڑِس حصس ٲسِو حظ آرام تہِ کران۔ مےٚ نہ حظ چھُنہٕ برداشت گژھان، یا رسول اللہ، تُہۍ بِہِو سٲرسٕے راتس ہُشار اور تُہنٛدۍ پایہِ ناز گژھن متورم۔ مےٚ نہ حظ چھُے نہٕ برداشت گژھان کینٛہہ، اس لیے تُہۍ ٲسِو نصف راتس آرام تہِ کران۔ ییٚمِس پانہٕ رۄب دَپہِ تُہۍ کٔرِو آرام، تٔمۍ سُنٛد شان کیٛاہ آسہِ؟ مگر حبیٖب اوس تَمہِ پتہٕ تہِ رۄبِ کائناتس التجا کران، مسجد نبی منٛز زار زار ودان، دپان اوس، پروردگارا، استغفر اللہ، خدایا، میانٮ۪ن خطہن دِ معٲفی۔ ییٚلہِ کہِ زن تِم مصطفیٰ ٲسۍ پرٛٮ۪تھ غلطی نِش، مگر تتھ برعکس أسۍ تٔمۍ سٕنٛدۍ اُمتی، اگر اسہِ دگ آسہِ، دود آسہِ، تکلیف واتہِ معموٗلی، پتہٕ چھُس بہٕ تہِ ونان، ہے، بہٕ چھُس نٮ۪ماز تہِ پران، مٔشیٖد تہِ چھُس گژھان، درود تہِ چھُس کران، ختم تہِ چھُس پران، مےٚ نہٕ تران فکرِ مےٚ کیٛازِ گژھان یہِ۔ امیُک معنی گوٚو، یہِ چھُ دپان، بہٕ گوٚو، مےٚ واتہِ نہٕ یہِ۔ تیٚلہِ گژھِ ہا ورم آقایہِ نامدار صلی اللہ علیہ وسلم۔ کیٛازِ تٔمۍ سُنٛد عادت تہٕ تٔمۍ سُنٛد طریٖقے اوس، تِم ٲسۍ عٲجِزی کران، تِم ٲسۍ اِنکِسٲری کران۔ توے دوٚپ رۄبِ کائناتن، دوٚپُن، سبحان الذی اسریٰ بعبدہ، مےٚ کُس کرنو معراج؟ بندے۔ تٔمۍ دوٚپ نہٕ برسولہ، مےٚ نیوٗ پنُن رسول۔ تٔمۍ دوٚپ نہٕ بمحمدہ، بارسل محمدہ، مےٚ کرنو پنُن محمد۔ تٔمۍ کیٛاہ دوٚپ؟ بعبدہ۔ بعبدہ، پنُن بندے خاص۔ پنُن بندے خاص۔ توے پرٛژھُکھ بایزید بسطامی علیہ رحمہ، سُہ اوس اکہِ دۄہ استغاثہ کران دربارگاہ الہی منٛز۔ دوٚپُن، پروردگارا، یتکبر احیاء۔ دوٚپُن، پروردگارا، ژےٚ نزدیٖک یِنُک طریٖقہٕ ہیٚچھناو مےٚ۔ یعنی مےٚ ہیٚچھناو سۄ وَتھ، مےٚ ہیٚچھناو سُہ وظیٖفہٕ، مےٚ ہیٚچھناو سۄ عبادت، ییٚمہِ سۭتۍ بہٕ ژےٚ نزدیٖک یِمہٕ ہا، قرب گژھِ ہم چون حٲصِل۔ پروردگارن دوٚپنس، اے بایزید بسطامی، اگر ژٕ مےٚ نزدیٖک چھُکھ یژھان یُن، اگر ژٕ مےٚ نزدیٖک چھُکھ یژھان تیٚلہِ یہِ میانیو وتو، تیٚلہِ یہِ میانیو وتو۔ دوٚپُن، پروردگارا، بہٕ آیاس۔ دوٚپُن، مےٚ کرے سخاوت۔ مےٚ دوٚپ، ژٕ چھُکھ سخی، مگر تتھ سخاوتس منٛز تہِ وُچھمکھ ژٕ مےٚ اعلیٰ۔ دوٚپُن، پروردگارا، مےٚ لاجاو ہمدردی کرٕنۍ، مےٚ لاجاو لُکن پٮ۪ٹھ رحم کرُن، مگر مےٚ وُچھمکھ تتھ منٛز تہِ ژٕ اعلیٰ۔ بہٕ آیاس چانیو صفاتو کِنۍ، چانہِ وتہِ نزدیٖک، ییٚمہِ صفتہٕ کِنۍ بہٕ آس۔ مےٚ وٕچھ، مےٚ لاجا لوٗکن پردٕ کرُن، مگر ژٕ وٕچھمکھ ساروِیو کھۄتہٕ ستار، ژٕ وٕچھمکھ بوٚڑ پردٕ دار۔ پروردگارا کرکھ نا اَسہِ۔ دوٚپُن، پروردگارا، مےٚ لاجاو لُکن، یہِ ہسا یہِ، لُکن پٮ۪ٹھ رحم کرُن، انصاف کرُن، مگر ژٕ وٕچھمکھ ساروِیو کھۄتہٕ بہتریٖن انصاف کرن وول۔ پروردگارا، از کر اَسہِ پٮ۪ٹھ۔ دوٚپُن، پروردگارا، مےٚ لاجے لوٗکن معٲفی دِنۍ، یِمن غلطی آسہٕ گژھان، یِم مےٚ سۭتۍ زیادتی ٲسۍ کران، بہٕ اوسُکھ یَلہٕ ترٛاوان، مگر مےٚ وٕچھمکھ ساروِیو کھۄتہٕ غفار ژٕ۔ دوٚپُن، بہٕ آس نہٕ چانیو صفتو کِنۍ ژےٚ برابر کینٛہہ، ییٚمہِ سۭتۍ بہٕ یِمہٕ ہا۔ وۄنۍ ہاو تہٕ مےٚ تِژھ کانٛہہ وَتھا، ییٚمہِ سۭتۍ بہٕ ژےٚ نزدیٖک یِمہٕ ہا۔ دوٚپُن،